پنٕنۍ زیو، پنٕنۍ کتھ وٕچھن والٮ۪ن ناظریٖنن میانہِ طرفہٕ مایہِ بٔرِتھ تہٕ لولہٕ بٔرِتھ سلام۔ مےٚ چھُ ناو شوکت احمد۔ أسۍ چھِ از أکِس خاص جایہِ آمٕتۍ۔ یہِ جاے چھِ منسلک یِوان کرنہٕ حبہ خاتوٗن سۭتۍ۔ أسۍ چھِ بالکل حبہ خاتوٗن پیٖر کِس دامنس نِش وٕنکیٚس، ییٚتٮ۪ن حبہ خاتوٗن چشمہٕ تہِ چھِ نیران گُریز وادی منٛز۔ ترٛےٚ راے چھِ یِوان حبہ خاتوٗن مُتعلق کہِ یہِ کمہِ جایہِ ہٕنٛز چھِ اصلی ٲسمٕژ۔ اکھ راے چھِ کہِ یہِ ہسا ٲس قندھارِ پامپر تحصیٖلٕچ، بیٛاکھ راے چھِ کہِ یہِ ہسا ٲس جمع لٹہ سرینگرٕچ، بیٛاکھ راے چھِ یہِ ہسا ٲس گُریز وادی ہٕنٛز۔ یہِ چھِ اکھ تحقیٖق طلب معاملہٕ، چوٗنٛکہِ اتھ مُتعلق زیادٕ کھۄتہٕ زیادٕ زانکٲری حٲصِل کرنہٕ موٗجوٗب چھِ آز أسۍ گُریز وادی منٛز حبہ خاتوٗن پیٖر کِس دامنس پٮ۪ٹھ بِہِتھ تہٕ أسۍ چھِ حبہ خاتوٗن چشمس نزدیٖک۔ ناظریٖن محترم، تُہۍ چھِو وٕچھان یہِ نظارٕ حبہ خاتوٗن پیٖکُک گُریزس اندر۔ ییٚتھۍ پیٖکس بۄنہٕ کنہِ چھِ امہِ کِس دامنس نِش چشمہٕ پھُٹان، چشمہٕ حبہ خاتوٗن، ییٚتٮ۪ن وننہٕ چھِ یِوان کہِ حبہ خاتوٗن ٲس تھکھ کڑان تہٕ حبہ خاتوٗن ٲس ترٛیش رٹان۔ ناظریٖن کرام، أسۍ چھِ وٕنکیٚس بالکل حبہ خاتوٗن پیٖک کِس دامنس نِش، ییٚتہِ حبہ خاتوٗن چشمہٕ چھِ نیران۔ تُہۍ ہیٚکِو پانَے اَمہِ چشمُک نظارٕ کٔرِتھ۔ ناظریٖن محترم، تُہۍ ہیٚکِو پننیو أچھو سۭتۍ وٕچھِتھ، یہِ حبہ خاتوٗن چشمہٕ چھِ ترٛیٚیو سایڈو نیران۔ گۄڈٕنیتھ چھِ کھوورِ سایڈٕ اَمِچ اکھ نہر نیران، ییٚتٮ۪ن چھِ منٛزباگ اَمِچ بیٛاکھ نہر نیران، بیٚیہِ چھِ ییٚتٮ۪ن دٔچھنہِ سایڈٕ اَمِچ بیٛاکھ نہر نیران۔ یوٚتَن چھِ حبہ خاتوٗن ٲسمٕژ یِوان تہٕ ییٚتٮ۪ن ترٛیش چٮ۪وان۔ اَمہِ حبہ خاتوٗن چشمُک یہِ آب چھُ پَتہٕ بۄن کُن وَسان تہٕ مین سٹریٖم سۭتۍ رَلان۔ بۄنہٕ کَنہِ ہیٚکِو تُہۍ وٕچھِتھ، چھِ پَتہٕ یہِ لۄکُٹ مۄکُٹ چشمہٕ بۄنہٕ کَنہِ مین سٹریٖم سۭتۍ رَلان، اَکھ بٔڑ نہر بَناوان۔ پننٮ۪ن ناظریٖن محترمن پاوٕ بہٕ بیٚیہِ اَکہِ لَٹہِ ژٮ۪تَس کہِ أسۍ ٲسۍ حبہ خاتوٗن مُتعلق کَتھ کَران، یِمن مُتعلق کنٹروورسی کہِ سۄ چھا گُریزٕچ چھا، جمالٹٕچ چھا یا ژندہارٕچ چھا۔ ژندہار گامَس منٛز چھِ بالکل تُہٕنٛدِس ناوَس پٮ۪ٹھ اَکھ محلہٕ آباد، رٲتھٕر محلہٕ چھِ بالکل آباد تَتٮ۪ن۔ سُہ چھُ اصلی آبٲیی گام حبہ خاتوٗنہِ ہُنٛد۔ تَتٮ۪ن تہِ چھِ اَکھ چشمہٕ حبہ خاتوٗنہِ ہُنٛد، یُس وٕنہِ تہِ تَتٮ۪ن موٗجوٗد چھِ، حبہ خاتوٗن ورثہٕ کِس ناوَس پٮ۪ٹھ۔ بہٕ چھُس پننٮ۪ن وٕچھن والٮ۪ن گُزٲرِش کران کہِ تِم کرن سٲنۍ چینل سبسکرائب۔ نیکسٹ ویڈیو یی تِمن، بیل آیکنس پٮ۪ٹھ کرن تِم پریس، تِمن یی اپڈیٹ نیکسٹ ویڈیو خٲطرٕ۔ توٚتام تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔